لله والصلاة والسلام على نبينا محمد وعلى آله وأصحابه أجمعين ومن تبعهم بإحسان إلى يوم الدين. يتنى مبارك مجلس أندر شأسي تهند خطر عنوان صورمت سشو السحر. سحر شو بڑو كبائر غنهومنز قرآن شريف شو أتبار اسمز گواه سنة متحرة شو أتبار اسمز گواه يكوتا بود خطرناك شنی گناه شو الله سبحانه وتعالى سند نظرن منز اچھو بازيب تبوئت كتاب الله كفر والا یہاں تک کہ يس ساحر شو آسان يس سحر کرن وول آسي تمستي شو انتهائي خطرناك سزا عامت مقرر کرن یا دنیا اس اندر اور آخرت اس اندر تے سحر شو تیوت اک منکر تیوت اک بود گناه یہ چھ عبارت یوان بیان کرنے کہ اتھ من چھ عزائم آسان وقت اراد آسان امس سحر کرن وول سن طرف کرناون وول سن طرف تم پت چھ یہ باضابط پٹ شیاطین نش ڈائریکٹ گائیڈنس رٹان یہ چھ گوڈنش کام کران سحرس اندر التلقی من الشیاطین شیطان نش چھ یہ رٹان سوری سو چیز یم سیتی مؤثر کری مسحور ییمس سحر یہ کرن تاکہ تم سندس جانس یہ نقصان واتن تم سندس مالس یہ نقصان واتن تمس مزہ مرض مبتلا کرن مختلف مقاصد من امی انمان آسان امی علاوہ یہ سحرس من ظلم تو عدوان کر ظلم تو عدوانس من یہ سحرس من ساحرات آسان تم گنڈن فوق دیوا تاکہ اس مسحور یمس سحر آو کرن تمس واتنو اس نقصان تمس واتنو اس کیا شت ونان تکلیف گوڈنچی کت چھ اس سحر چھ سحر چھ شریعت اسلامی ہس مز حرام آمد قرار دین یہ چھ حرام امیک علم ہچن ہچناون اس سوری چھ حرام ام پت چھ سحر کیم اقسام چھ سہ نویت سحرس اخ کفر تر من ڈائریکٹلی سہ شیاطین ہز پوجا کر شیطان مدد منگان سہ مدد منگت تم ہند بند ونان شیاطین ہند اور ام پت اکس انسانس تکلیف واتن امہ سحرس ست یہ سحر کفر ات خطر کتاب اللہ ونان یعلمون الناس السحر تم سحر ہچنان تم یہ نویت امچ کفر یہ انسانس دین اسلام تو ایمان دولت چھینان یہ سحر اور تہ پتہ علماء شریعت بیان کران سحر اس کری اس یہ نویت اس شیطان ہز بندگی کر ات من یہ دین اسلام من خارج سپدان تاز شیطان سن بندگی علاوہ یہ ممکن یہ ہکہ یت ایکٹ کر دم نویت سحرس آسان ظلم تو عدوان ظلم تو عدوانس من یہ کران تعویز گنڈ استعمال رز کران استعمال کاغذ کران استعمال تم اشیاء کران استعمال تمن پٹھ فوق دیوان تمن پٹھ یہ گنڈ کران تمن الٹ سید تمن پٹھ غلاظت ملان شیطینی کتھ لیکھان تمن پٹھ یم سری چیز استعمال کرن سچ پتہ یہ مسحور یمس پہ سحر آو کر تمس تکلیف یسن واتن اور یہ ظلم تو عدوان یہ حرام شریعت اسلامی اس اندر ات کہین تہ گنجائش یہاں تک کہ اس یہ کرن وول آس امیک نام نہاد پیر آس بنی امس حکم کہ یہ ہسا یہ انتہائی سزا مستحق
انتہائی خطرناک سزا مستحق چھُ یہِ دُنیاہَس اَندَر تہِ تہٕ ٲخرَتَس اَندَر تہِ. وَمِن شَرِّ النَّفَّاثَاتِ فِي الْعُقَدِ سُورَةُ الْمُعْوِزَتَيْنِ یِم سوٗرٕ چھِ تِمَن منٛز چھُ ہیٚچھناونہٕ آمُت تُہۍ مٔنٛگِو تَمہِ شَر نِش نَجات یِم ساحِرات چھِ یِم پھۄکھ چھِ دِوان یِم گَنڈَن اَندَر چھِ پھۄکھ دِوان تاکہِ مَسحوٗر ییٚمِس سِحر آو کَرنہٕ تٔمِس واتہِ نۄقصان. تَمہِ شَر نِش تہِ چھُ نَجات منٛگُن. اور یہِ آسہِ مُستوٗرات تہِ ہیٚکہِ ٲسِتھ مَرٕد تہِ ہیٚکہِ ٲسِتھ, تِمَن آسہِ شیاطیٖن جِنَن سۭتۍ تعلُق تاکہِ تِم واتناوَن اِنسانَن نۄقصان. ناظریٖن, یہِ چھُ اِنتِہٲیی خطرناک مَسلہٕ. یِم تہِ لُکھ اَتھ منٛز گِرفتار گژھن تِم چھِ پَنٕنۍ آخرت ژھٕنان برباد کٔرِتھ. اور دیر سویر اگر سُہ اِنسان صحت یاب گژھِ بِإِذنِ اللہِ تعالیٰ, لیکِن یُس یہِ کَرَن وول چھُ آسان, ییٚمِس نِش یِم گژھان چھِ, یُس کَران چھُ, دۄشوَے چھِ پَنٕنۍ دُنیا تہِ ژھٕنان برباد کٔرِتھ. بظٲہِر چھُ تِمَن باسان کہِ اَسہِ مِلیو کانٛہہ فٲیدٕ, لیکِن تِمَن چھِ دُنیا تہِ برباد گژھان, آخرَت تہِ برباد گژھان. تہٕ سِحر, تعلیٖم سِحر, ہیٚچھُن, ہیٚچھناوُن, یہِ سورُے چھُ حرام شریعتِ اِسلامیاہَس اَندَر, تِکیٛازِ یہِ چھُ قبایر گۄنہَن منٛز. کبیٖرا گۄناہ چھِ قریٖب 70 اِمام ذہبی رحمتہ اللہ تعالیٰ علیہَن بیان کٔرمٕتۍ. اِبن قیم رحمہ اللہ تعالیٰ, تِمو چھِ کِتاب اَکھ لیچھمٕژ اعلام الموقعین, تَتھ منٛز چھِ تِمو قریٖب 100 کٔرمٕتۍ بیان قبایر گۄناہ. سیرِ فِرِستہٕ یِم گۄناہ چھِ, تِمَن سیرِ فِرِستہٕ گۄناہَن اَندَر چھُ یِہوٚے سِحر, یِہوٚے جادوٗگٔری تہٕ جود کَرُن, سِحر بٲزی کَرٕنۍ, یہاں تک کہِ رِشتہٕ دار کَرَن رِشتہٕ دارَن سِحر, ہَمساے کَرَن ہَمسایَن سِحر. اَمہِ پَتہٕ چھِ اَتھ زیادٕ لٮ۪وَل بَڑان اور اَمہِ کٮ۪ن مقاصِدَن منٛز چھُ آسان بٲژَن دۄن جُدٲیی کَرنُک مقصد, الفُرقَتُ بَیْنَ الزَّوْجَیْن, دۄن بٲژَن درمیٲنی جُدٲیی کَرٕنۍ. یہِ چھُ خطرناک مقصد اَمیُک, یَتھ منٛز اِبلیٖس پانہٕ چھُ خۄش گژھان ییٚمہِ ساتہٕ کانٛہہ تٔمۍ سُنٛد چیلہٕ یِژھ کٲم چھُ اَنجام دِوان کہِ کُنہِ جایہِ گوٚو سِحر کامیاب, تَمہِ سِحرٕ سۭتۍ گٔے دۄن بٲژَن جُدٲیی. یعنی مُسلِم سوسایٹی یۄس آسہِ, مُسلمان گَرٕ یُس آسہِ, تِمَن تکلیٖف دیُن اَمہِ اعتبار, تِہُنٛد شیراز بِکھراوُن اَمہِ سِحرٕ سۭتۍ, یہِ چھُ اِنتِہٲیی ہیٖنِیَس اٮ۪کٹ, اِنتِہٲیی بربٲدی ہُنٛد اٮ۪کٹ. اِسلیے اَتھ سِحرَس نِش بَچُم, اَتھ سِحرَس کیٛاہ چھُ توڑ, تِم سٲری چیٖز اِنشاء اللہُ العزیٖز کَرو أسۍ پنٛنہِ وقتہٕ مجالِسَن اَندَر بیان. فِلحال چھِ أسۍ ییٚتٮ۪تھ کَران بیان کہِ یہِ سِحر چھُ, یہِ چھُ کُفُر اور اَتھ چھِ تاثیٖر حقیٖقی آسان. یِم عقل پَرست چھِ تِم چھِ اَتھ اِنکار کَران, لیکِن کِتاب و سُنتٕکۍ دلایل چھِ وَنان کہِ اَسِحر سِحر یُس چھُ اَمیُک تاثیٖر چھُ حقیٖقتَن آسان. تَوَے وٕچھو تُہۍ قُلْ اعوذُ بِرَبِّ الفَلَق, قُلْ اعوذُ بِرَبِّ النَّاس, تِمَن ہُنٛد بیک گرٛاوُنٛڈ تہِ چھُ یِہوٚے کہِ ییٚمہِ ساتہٕ لبیٖد بِن عاصم یا أمۍ سٕنٛز بیٚنہِ, یِمو بٔے بارنیو کوٚر جادوٗ رسول اللہ صلی اللہ تعالیٰ علیہ وسلمَن پٮ۪ٹھ کوٚر یِمو سِحر. تَمہِ پَتہٕ چھِ جبریٖل علیہ السلام یِہوٚے قُلْ اعوذُ بِرَبِّ الفَلَق, قُلْ اعوذُ بِرَبِّ النَّاس ہٮ۪تھ وَسان. یہِ چھُ ذہنَس اَندَر تھاوُن, سِحر ہیٚکہِ نبیَس تہِ یہِ گٔژھِتھ, عوامَس تہِ ہیٚکہِ گٔژھِتھ. اِسلیے یُس یہِ اٮ۪کٹ کَران چھُ, یہِ چھُ یہوٗدٮ۪ن سۭتۍ مُشابہت کَران, یہِ چھُ تِمَن نافرمانَن سۭتۍ مُشابِہت کَران یِمَن اللہ تعالیٰ چھُ ناراض, یِمَن رسول اللہ صلی اللہ تعالیٰ علیہ وسلم چھُ ناراض.
سحرس چھنہٕ کانٛہہ تہِ گُنجٲیِش شریعت اسلامیس اندر. بعض لُکھ سمجھن کہِ سحرس اگر وۄنۍ سحر گوٚو تِمن لٔج پتہ, تِمن آو وننہٕ کہِ تۄہہِ ہسا گوٚوُ سحر, تِم ونن زہریا أسۍ ہسا گژھو أسۍ تہِ کرو اتھ سحر سۭتی توڑ. نہ, سحرُک علاج چھُ شرعی علاج. انشاء اللہ العزیز سُہ کرو پننہِ نٔیِس مجلس اندر أسۍ تفصیٖلن بیان سحرس کیاہ چھُ علاج, سٹیپ وایز ونو أسۍ. تمہِ پتہٕ ونو أسۍ سُہ علاج تہِ یُس مٲدی طور پے انسان مثال کے طور پے ڈاکٹرس چھُ گژھان, تتہِ چھُ أمِس ڈاکٹر صٲب دوا لیکھان, سُہ دوا چھُ یہِ کھٮ۪وان. یِتھے کٔنۍ ونو کھٮ۪ن کہِ اعتبار أسۍ انشاء اللہ العزیز سحرس خٲطرٕ کیاہ چھُ مؤثر کھٮ۪ن یا چٮ۪ن, تِم تہِ ونو أسۍ قرآن سُنت کہِ روشنی منٛز. تِم چیٖز کھٮ۪تھ انشاء اللہ العزیٖز امیُک تاثیٖر گژھِ ختم. تو پتہ لوٚگ علاج یُس سحرس چھُ کرُن سُہ چھُ شرعی علاج کرُن, نہ کہِ سُہ چھُ تتھ کانٛہہ حرام علاج کرُن. یورٕ کرو أسۍ واپس تتھ سحر, یہِ چھُنہٕ کٕہٕنۍ تہِ علاج تتھ, اُلٹہٕ گژھِ انسان اتھ بٔڑِس بارٕ گۄنہس منٛز گژھِ سُہ اِنوالو. یہِ گٔے یِژھٕے ہِش کتھا, اکھ نفر چھُ أمِس چھُ پتہ لگان کہِ مےٚ ہسا کھے أکۍ نفرن پونٛسہٕ, میٲنۍ ہسا کٔر أکۍ نفرن غیبت, تمہِ پتہٕ چھُ یہِ واپس تٔمِس پونٛسہٕ کھٮ۪وان. یعنی یوٗتاہ تٔمِس حق اوس تمہِ علاوٕ چھُ یہِ زایہِ تٔمِس سۭتۍ غصب کران. لا, یہِ چھُنہٕ جٲیِز کِہیٖنۍ. یِتھے کٔنۍ لٔج أمِس پتہ کہِ میٲنۍ بیٚکۍ نفرن کٔر میٲنۍ غیبت, یہِ لاگہِ تٔمۍ سٕنٛز غیبت کرٕنۍ واپس, یہِ چھُنہٕ علاج اتھ کِہیٖنۍ. تتھ چھُ علاج شرعی علاج, شریعتن چھُ ہر کُنہِ علاج تھوٚومُت. نٔیِس مجلِس اندر کرو أسۍ بیان مُکمل تفصیٖل انشاء اللہ العزیٖز. یہِ روزِ جٲری. والسلام علیکم ورحمۃ اللہ وبرکاتہ.